It's hard to breathe, but that's alright. Hush. Oh, Sala, you could be so dry up here. I say, guy, are so very itty assa. See, I snow wish near Tanazan, you'd be so dry. You could buy a dry up here. Am I a dealer jigger so dear? She was a mother, she no admission. No admission? Ah, Skoro come. See, as you begin to come, as Maklau Pani with come, and some program car is sober sale. TX? What is near is some program show is sober spa. Park to begin us. Yes, ma'am. Oh, Rodok PSO. You can? Me, Mrs. Dilzigaray. Pak. Yes, ba. Me jbasa emis dimo un number. Emsa ninat khabur kus ladka. E kusu ni es yash me Mrs. Diljigar. Bas as na time to kana. Tel karos kam el chmana shukh. Tel manos as number chan pewa diun as. Acha direct pewa manon yaar. Chal thik chhe tel hai. Neri ni class ma zwari ti manos as. An wat. As manos yaar. Yes, ma'am. You see, we can't squeeze a bit. I say. Match was at someone, Miss Weekend is the lake hall. One also. A teak. Pagasostil. Pactel. Assalamu alaikum, Didi. Wa alaikum assalam. Teak was. Anish teak us. Yoshi, friend, I'm such a Katras Akari. And Miss Katas Karim. So I need pony. Jello teak. Yes, ma'am. I am a man. I am a man. صرف ژٕے وانے ژےٚ بہٕ سیوٚدُے مےٚ چھُ چون محبت گوٚمُت ژےٚ تھاو مےٚ سۭتۍ رِلیشَن بہٕ چھُس نہٕ تِژھ کوٗر کِہیٖنۍ کہِ بہٕ ہٮ۪کہٕ رِلیشَن تھٲیِتھ میٛٲنۍ مٲلۍ ماجہِ چھِ مےٚ پٮ۪ٹھ واریاہ اُمید تھٲومٕژ تِم چھِ مےٚ پٮ۪ٹھ ٹرٛسٹ کَران کہِ بہٕ ہٮ۪کہٕ نہٕ ٹرٛسٹ اَتھ منٛز کیٛاہ چھِ رِلیشَن تھاونَس منٛز کیٛاہ چھِ رِلیشَن میٛانٮ۪ن گَرِکٮ۪ن چھِ مےٚ پٮ۪ٹھ اُمید کہِ بہٕ ہٮ۪کہٕ نہٕ یِژھ حرکت کٔرِتھ کِہیٖنۍ میٛٲنۍ مٲلۍ مَرَن فرٛٹ سۭتۍ میٛٲنۍ موج مَرِ فرٛٹ سۭتۍ اگر تِم بوزَن کہِ بہٕ چھُس یِم حرکت کَران رِلیشَن مےٚ سۭتۍ نہ بہٕ ہٮ۪کہٕ نہٕ تھٲیِتھ کینٛہہ اگر ژٕ مےٚ سۭتۍ رِلیشَن تھاوَکھ بہٕ دِمَکھ نہٕ ژٕ بیٚکہِ سٕنٛز تہِ گژھنہٕ بہٕ ہٮ۪کہٕ نہٕ تھٲیِتھ کِہیٖنۍ یہِ چھُ صرف ژےٚ چھِ صرف مےٚ سۭتۍ یہِ چھُ تۄہہِ غلط فہمی مےٚ سۭتۍ صرف تھاوُن رِلیشَن یہِ چھُ تۄہہِ غلط فہمی بہٕ ہٮ۪کہٕ نہٕ تھٲیِتھ کِہیٖنۍ ژےٚ چھِ صرف تھاوُن مےٚ سۭتۍ رِلیشَن بَس مےٚ مےٚ چَپات ژٕ یار مےٚ مےٚ سٲرِم عزت وول چپات یار أمۍ وول سٲرِم عزت یار نہ تَمام اوس سکوٗل کہِ وٕچھُکھ مےٚ اوس ییٚتہِ عزت کَمومُت سُہ وولُکھ سٲرِم تیٚلہِ گٔے زلالت زلالت ہے کٔر مےٚ أمۍ یار أمِس چھِ پنٛنہِ خوٗبصوٗرتی ہُنٛد نہ حظ مےٚ چھُ گُمنٛڈ پنٛنِس پانَس پٮ۪ٹھ مگر وٕچھ أمِس کیٛاہ کھیل گِنٛدٕ بہٕ وۄنۍ ٹھیٖک چھُ ژٕ گژھ وٕچھان أمِس کیٛاہ کھیل گِنٛدٕ بہٕ وۄنۍ أمۍ وول عزت مےٚ یار کھیل کیٛازِ دوٚپ اَسہِ کیٛازِ وَدان اَتٮ۪تھ ٲسۍ کٲم تَتہِ لٔڑکہٕ زٕ بِہِتھ تِم حظ ٲسۍ مےٚ تنٛگ کَران بہٕ نہٕ حظ لَگہٕ نہٕ اَتھ کِہیٖنۍ اگر حظ مےٚ گَرِکۍ بوزَن تِم حظ کھَسَن تِم حظ کھٮ۪ن زہر کینٛہہ پَرواے چھِنہٕ کینٛہہ پَرواے خۄدا کَرِ سہلٕے خۄدا کَرِ نیر ژٕ گَرٕ بہٕ کَرٕ پانَے کَرٕ پانَے نیر ژٕ خۄدا ہے خۄدایہِ وقت چھُ گوٚمُت آز خراب سٲنۍ موج مےٚ چھِنہٕ آز سیف کِہیٖنۍ تہِ نہٕ وۄنۍ کَرے یِمو لٔڑکَن بہٕ نصیحت ژٕ کیٛازِ پریشان
کیاہ وَنے ژےٚ برا تۄہہِ کیاہ اوس ٲسۍ لٔڑکی ہُنٛد وَدا ماتَس کَم کیاہ گوٚو تۄہہِ تۄہہِ چھِ نہ پَنٕنۍ موج مےٚ ہہ ژٕ کُس چھُکھ ژےٚ کیاہ اَتھ سۭتۍ بہٕ ٲسۍ سٔروِس یہِ نوکری کَران حظ اَدٕ چھُکھ نوکری کَران أسۍ کیاہ کَرو مےٚ گٔے 20 ؤری ییٚتہِ نوکری کَران اَتھ گٔے 20 ؤری سا وٕچھ مےٚ زٕہٕنۍ نیر یار کَر یار نیر تا یار پریشان نیر یار بیٚیہِ گٔے نٔصیحت گٔے بیٚیہِ کٲنٛسہِ کَرٕنۍ نیر سا پَنٕنِس کارَس یار نیر سا خۄدایا کیاہ بَنیو نیر سا پَنٕنِس کارَس یار پَنٕنی ٹٮ۪نشَن یار گٔمٕژ یار وَنان پٔٹھ وٲلِتھ پَنٕنی ٲس پریشٲنی یِوان چھِ یہِ نٔصیحت کَرنہِ بوز بہٕ ہُہ چھِ نیران تِم گٔلی کِنۍ صحیح أسۍ کَرو کٲم تٔمِس چھِ تَتی کانٛڈ صُبحَس کَرُن ٹھیٖک چھُ پَکھ ژےٚ وَنے بہٕ کیٛاہ کانٛڈ چھُ کَرُن وَتھ ژٕ وٕنکیٚنَس پَکھ باو ژےٚ صُبحَس یُس بیٛاہ سُہ چھِ یِمے گٔلی نیران سُہ ٲسی مگر پَکان پَکان پٔکِن پٔکِن سُہ پٔکِن سُہ اگر نہٕ تٔمۍ آز تہِ مون تیٚلہِ کیٛاہ کَرٕ حظ اگر نہٕ تٔمۍ آز مون نہ تیٚلہِ یَتھ کیٛاہ وَنان یہِ کیٛاہ چھُ یہِ کیٛاہ اگر نہٕ تٔمۍ آز مون تٔمۍ سٕنٛز خوٗبصوٗرتی مِٹاو بہٕ مطلب یہِ کیٛاہ چھِ کیٛاہ سوزَن بہٕ سیوٚد جہنَمَس یَتھ وَنان ایسِڈ ایسِڈ وَنان یَتھ ایسِڈ گوٚو ژےٚ چھُے تھوٚمُت یہِ تَیار آ اگر نہٕ تٔمۍ مون سُہ کَرَن بہٕ بَرباد تٔمِس دِمہٕ ہا بہٕ بیٚیہِ کٲنٛسہِ ہِنٛز بَننہٕ سُہ کَرَن بہٕ بَرباد ییٚمہِ ایسڈِ سۭتۍ حظ ہین سُہ ہین سُہ یُس بیا میڈم آے کھَژے اَوَے تھَتھ بیٚہو تَیار آز گژھِ یہِ مانَے یار ہیٚلو کیٛاہ سوٗنٛچِو تۄہہِ پَتہٕ منٛز تۄہہِ کوٚروُ نہ مےٚ اوترٕ ووٚنمو نہ مےٚ چھُنہٕ مےٚ چھُ تُہُنٛد محبت گوٚمُت تۄہہِ ووٚنمو مےٚ اوترٕ مےٚ مہ ٲسِو پیٖچا ویٖچا کران کِہیٖنۍ کیٛاہ پیٖچا بہٕ چھُس خراب گوٚمُت دِدی یہِ چھُے گوٚمُت خراب مےٚ مہ پیٖچا ویٖچا کران کِہیٖنۍ مےٚ مہ ہاو پَنٕنۍ مَنُن صوٗرت کِہیٖنۍ تہٕ مےٚ چھُنہٕ ژےٚ سۭتۍ کِہیٖنۍ بہٕ چھُس لاسٹ کَتھ وَنان اگر نہٕ ژٕ میٲنۍ بَنکھ بہٕ دِمے نہٕ ژےٚ بیٚیہِ کٲنٛسہِ ہُنٛد بَننہٕ کِہیٖنۍ بہٕ کَرو خۄدکٔشی کُس کَرِ مےٚ ایٚکسیٚپٹ مےٚ مَرنہٕ تہِ